تمام بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھُ اجمل بٹ السلام علیکم عرض کران۔ ٹاٹھیو بوزن والیو، أزیُک سون پروگرام ژھانٛڈو تِمن سانٮ۪ن خانہٕ مالٮ۪ن تہٕ کمایہِ کُلٮ۪ن ہُنٛد، یِم زن بھارتی فوجن، بھارتی ایجنسیو پٔتمٮ۪ن 36 ؤرین دوران حیلہٕ بہانو تحت گرو منٛز، دُکانو پٮ۪ٹھ، دفترو منٛز، وتو پٮ۪ٹھ یا تعلیمی ادارو منٛز تُلۍ پرٛژھٕ گٲر ہٕنٛدِ بہانہٕ پتہٕ آیہِ اَنٛد ہٮ۪تھٕے لاپتہ کرنہٕ۔ ہرگاہ سٹیٹ ہیومن رائٹس کمیشنن وِزِ وِزِ تہِ امہِ کتھِ ہٕنٛز تصدیق کٔر کہِ بھارتی فوجن تُلۍ یِم شہری تہٕ پتہٕ آیہِ لاپتہ کرنہٕ، مگر اکہِ اندازٕ مُطٲبق چھِ یِم 12,000 کھۄتہٕ زیادٕ، یِہنٛدِ حوالہٕ زن قریباً 8,000 ہُنٛد تصدیق سرکٲرۍ سطحس پٮ۪ٹھ سپُد، مگر امہِ باوجود آو نہٕ اَمہِ منٛز کانٛہہ بازیاب کرنہٕ کینٛہہ، ییٚلہِ زن دوٚیمہِ طرفہٕ ریاست کٮ۪ن مُختٔلِف علاقن منٛز بے نام گُمنام قبرن ہُنٛد انکشاف سپُد، ییٚمہِ سۭتۍ یہِ واضح سپُد کہِ بھارتی فوج چھُ اکثراً کٲشرٮ۪ن پرٛژھٕ گٲر ہٕنٛدۍ بہانہٕ تُلان، پتہٕ چھِ دورانِ حراست ٹارچر کٔرِتھ یِم شہید یِوان کرنہٕ، پتہٕ چھِنہٕ یِہنٛدۍ جسدِ خاکی تہِ یِہنٛدٮ۪ن گرٕ والٮ۪ن دِنہٕ یِوان کینٛہہ، بلکہِ چھِ دوٗر دراز گُمنام تہٕ بے نام قبرن منٛز دفن یِوان کرنہٕ۔ یہِ چھُ انتہٲئی افسوسناک، باعث تشویش تہٕ انسٲنی حقوق چٮ۪ن عالمی تنظیمن خٲطرٕ لمحہ فکریہ۔ ہرگاہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز عام لُکن سۭتۍ خاص طور سُہ ادارٕ APDP، Association of Parents of Disappeared Persons، یُس یِمنٕے لاپتہ لُکن ہٕنٛدٮ۪ن وٲرثن ہُنٛد ادارٕ چھُ، یہِ روٗد پننِس سطحس پٮ۪ٹھ کالہٕ پگاہ اتھ سلسلس منٛز احتجاج کران، شہرِ سرینگر واتان دوٗر دراز علاقو پٮ۪ٹھٕ تِم بُزرگ ماجہِ، تِم بیٚنہِ، تِم بُزرگ مٲلۍ، یِہنٛدۍ کمایہِ کُلۍ بھارتی فوجن لاپتہ کٔرۍ، مگر کُنہِ لوٚگ نہٕ کانٛہہ پاے پتہ۔ خاص طور پٔتمیو قریباً 6 ؤریو پٮ۪ٹھٕ، ییٚلہِ فاشسٹ مودیَن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز پوٚز وننس بازیٲبی خٲطرٕ احتجاج کرنس روٚٹ آمُت کرنہٕ، خٲر APDP chairperson Parveena آہنگر، ییٚمِس آیرن لیڈی ونان چھِ، یُس یِمن خواتیٖنن ہٕنٛز قیادت کران ٲسۍ، یِہنٛز کمایہِ کُلۍ گرفتٲری پتہٕ بھارتی فوجن لاپتہ کٔرۍ۔ تِہُنٛد اکھ انٹرویو، تِہُنٛد کیٛاہ عزم چھُ یتھ بُزرگی منٛز تہِ، ؤلِو بوزو۔ نہ مال گُزارٕے، نہ چھُ کُنہِ جایہِ جیلٕے، أسۍ ہے گژھو، أسۍ کوٚت گژھو؟ سٲنۍ بچہِ آے، یِم چھِ ونان گرا تِم گٔے بارڈر کرٛاس کرنہِ، گرا چھِ ونان تِم مٔرۍ مُجٲہِدو، گرا چھِ ونان تِم چھِ کم تام بلاے۔ اَسہِ تہِ روزِ ہا تام ییٚمہِ ساتہٕ سانٮ۪ن بچن ہٕنٛدٮ۪ن ناو روزِ ہا لیکھِتھ، أسۍ اگر مرو تہِ سانٮ۪ن بچن ہٕنٛدٮ۪ن بچن لگہِ پتہ پھلٲنۍ چھُ گوٚمُت پھلٲنۍ وقت گٔژھِتھ، یِتھ کٔنۍ چھُنہٕ یِمن ناوَن نسا کُنہِ جایہِ۔ تَمہِ کِنۍ کَرے وۄنۍ اوترٕ کٲم، اَسہِ دَپیو أسۍ بَناوو عیٖد گاہ یِہُنٛد یہِ یادگار۔ اَسہِ ترٛاوے تَتھ سنٛگہِ بُنیاد تہٕ یِم کیٛاہ آیہِ راتھ کیُتھ تہٕ یِمو تہِ نی سۄ کٔنی۔ یُس اَسہِ چھُنہٕ کُنہِ جایہِ نہ مال گُزارٕے نہ جیلٕے۔ اگر یِم لٔڑکَس 4,000 چھِ، 5,000 نفرٕ چھِ، یِمَے گٔپۍ یِم کیٛاہ آسمانَن تِم زٔمیٖنَن کھیٚیہِ۔ اَسہِ دیٖتو تُہۍ ؤنۍتو، أسۍ تھاوو تَتٮ۪ن یِہِنٛدۍ ناو لیکھِتھ، اَسہِ تہِ بیٚہہِ دِلَس اَکھ تہِ توتہِ، اَسہِ تہِ ییٚمہِ ساتہٕ اَسہِ یاد پٮ۪وان، أسۍ آسو توٚتُے گژھان۔ تَتٮ۪ن چھُ یہِ شہیٖد مال گُزار، أسۍ تہِ آسو توٚتُے گژھان۔ تٔمۍ ووٚنُم، تورٕ یہِ چھُنہٕ مےٚ تام کِہیٖنۍ۔ یہِ چھُے ڈاکٹر فاروقَس تام، ژٕ گژھ تٔمۍ سٕنٛدِس سیکٹرس، پرٛیویٹ سیکٹرس۔ گٔیَس تٔمِس یاسیٖن صٲبَس تہِ، تٔمۍ تہِ دوٚپ، دوٚپُن، مےٚ تام چھُنہٕ یہِ کِہیٖنۍ، سُہ دِیہِ نہٕ مُلاقات کِہیٖنۍ، سُہ چھُے دِوان سیکریٹ۔ مےٚ دوٚپمَس، بہٕ گٔیَس یِمَن، مےٚ پھٔلۍ پاد یِمَن گٔلۍ گٔلۍ۔ مےٚ ساگرَس تہِ، اوکھوٗنَس تہِ، مُشتاق لونَس تہِ، یِم مٔنِسٹر چھِ، شفیع بٹس، شفیع بٹ چھُ مےٚ گواہ۔ تٔمۍ ووٚن مےٚ اوترٕ تہِ کورٹَس منٛز، دوٚپُن، ییٚتہِ بہٕ آسَے تَتہِ کَڑنٲیزِ وارَنٹ، بہٕ دِمَے ججَس نِش ژےٚ گوٲہی، أمۍ سُنٛد بَچہٕ نیوٗکھ۔ مےٚ دوٚپمَس، یِمو کوٚر نہٕ کینٛہہ، وۄنۍ کیٛاہ کَرٮ۪م ڈاکٹر فاروق؟ سُہ وَنٮ۪م تَتہِ یی، بہٕ نَسا دِمَے نہٕ، یِمَن گژھِ نا پھَکھ لیٖک پَنُن، یِمَن گژھِ یہِ، یِم چھِ تِمَے لٔڑکہٕ، یِمَن تھانَس منٛز چھِ FIR، یِمَن کورٹَس منٛز چھِ کیس۔ بہٕ چھَسَے نہٕ وَنان تِم لٔڑکہٕ یِم اَپور چھِ گٔمٕتۍ، یِم بارڈرَس پٮ۪ٹھ چھِ، بہٕ چھَسَے نہٕ تِہُنٛد ناو ہٮ۪وان کینٛہہ، بہٕ چھَسَے وَنان یِمَن باضٲبطہٕ FIR چھُ تھانَس منٛز، بیٚیہِ یِمَن کیس چھُ ہاے کورٹَس منٛز، بہٕ چھَسَے تِمنٕے لٔڑکَن ہُنٛد وَنان۔ مےٚ سٹار TV وٲلۍ آے اوترٕ، تِمو ہیوٚت انٹرویو، تَمہِ کوٚر تَمہِ فاروق عبدالس انٹرویو، دوٚپنَس، یِم چھِ گٔمٕتۍ اَپور۔ مےٚ نعیمہ ماجُر کوٚرنَس پَرُس انٹرویو، یِمَے یِم مِسِنٛگ چھِ ییٚتہِ گَرٕ پَتہٕ گَرٕ، تورٕ ووٚنُکھ، یہِ ژےٚ کٔمۍ ووٚنُے یِم چھِ، ژٕ کَتھ شیٖشَس منٛز چھَکھ وٕچھان، یِم چھِ وَنان کٲشِرۍ لُکھ اَپُز۔ مےٚ کۄس چیٚٹھۍ چھےٚ؟ اگر مےٚ مِلٹَن آسہِ ہا نیٚچوٗ، مےٚ کۄس چیٚٹھۍ ٲس یوٗتاہ خاص پانَس کَرُن؟ بہٕ دَپہٕ، یوٚتام مےٚ ووٚن اوترٕ أمِس، یاسیٖن صٲب چھُ أمِس پرٛیویٹ سیکٹری، مےٚ ووٚن تٔمِس، أمِس یوٚتام زِندٕ چھَس، توٚتام بیٚہمہٕ نہٕ بہٕ پَتھر کِہیٖنۍ، توٚتام لَڑٕ بہٕ۔ بہٕ چھَس تیٚلہِ موج، ییٚلہِ بہٕ یِمَن ہُنٛد سُراغ لاگہٕ۔ توٚتام چھَس نہٕ بہٕ موج کِہیٖنۍ۔ مےٚ پیٚتَن 100 ؤرِیَس لَڑُن، بہٕ تہِ لَڑٕ تہٕ مگر یِم ترٛاوَکھ نہٕ کِہیٖنۍ۔ اگر یِمو یہِ ظُلُم کوٚر، کیٛازِ کوٚرُکھ ظُلُم؟ یہِ تہِ ماران چھِ کہِ مٲرِن نِیَکھ راتھ یِم لٔڑکہٕ زٕ ژھٕنِکھ ہُتٮ۪ن مٲرِتھ۔ یِمَن کیٛاہ مٲرِکھ کٲنٛسہِ؟ یِمَن چھا کانٛہہ ماران؟ یِمَن چھا کانٛہہ کینٛہہ وَنان؟ مگر یِمو یِم غٲر تھٲے کٔرِتھ، یِمو ژوٗرِ تھٲے یِم مٲرِکھ، کیٛازِ مٲرِکھ؟ کَتھ پٮ۪ٹھ مٲرِکھ؟ تہٕ تَتہِ کوٚرُکھ جوابٕے، تَتہِ آیَس بہٕ پَتہٕ واپسٕے۔ مےٚ دوٚپمَکھ، ژھٕنُکھ بَلاے، أسۍ کَرو پانہٕ کینٛہہ، أسۍ ہٮ۪مو کُنہِ جایہِ زٔمیٖن ؤمیٖن، بَلاے ژھٕنُس، أسۍ کَرو چَندٕ پانہٕ ؤنۍ۔ اَسہِ نہ سا چھُنہٕ، اَسہِ چھُنہٕ کانٛہہ فنڈٕز، اَسہِ چھُنہٕ کانٛہہ رۄپیہِ دِوان، أسۍ چھِ پانہٕ ؤنی کَران یہِ تنظیٖم چَلاوان پانہٕ ؤنی۔ اَتھ منٛز چھِ تِم تہِ بِچارِ، یِمن ترٛےٚ ترٛےٚ بَچہِ چھِ، یِمن ژور ژور بَچہِ چھِ، یِمن لۄکٕٹۍ لۄکٕٹۍ خانٛدار چھِ، لۄکچہِ لۄکچہِ زَنان چھِ، یِمن نہٕ کانٛہہ سہارَے چھُ، یِمن نہٕ کانٛہہ گُزارَے چھُ، یِمن نہٕ کانٛہہ پرٛژھانٕے چھُ۔ مےٚ چھُ اوترٕ أکیٛاہ أمسٕے بِچارِ ظہیٖر صٲبنِس یَتھ ٹرٛسٹَس گٔمٕژ ترٛاونٲومٕژ۔ یِم دَپان ٲس تھوٚپ دِوان چھِ یِمن، وۄنۍ چھِ بیکل یِم چھےٚ، تِم گژھن ؤلۍ ؤلۍ رَٹَن تَتھ لَچھَس کیٛاہ نیرِ؟ تہٕ وۄنۍ نیرن تَتھ لَچھَس کیٛاہ؟ 11 ؤری وٲتۍ مےٚ لَڑان، 11 وٕہٕرۍ رَٹہٕ ہا بہٕ رۄپیہِ لَچھ، بہٕ کٕنہٕ سُہ نیٚچوٗ رۄپیہِ لَچھَس، ژٕ وَن تہٕ مےٚ 11 ؤرین کیٛاہ آسہِ مےٚ گوٚمُت؟ بیٚیہِ چھَس آمٕژ تمام ہِندُستانَس ژٔنٛڈ کٔڑِتھ، وۄنۍ رَٹہٕ بہٕ رۄپیہِ لَچھ، مےٚ کیٛاہ گژھِ رۄپیہِ لَچھ؟ ژٕ وَن مےٚ۔ بہٕ چھَس وَنان، نہ، اَسہِ دیٖتو پَنٕنۍ بَچہِ۔ اگر نہٕ أکیٛاہ چھِ اوٗڑی کِنۍ چھےٚ یِوان تِم زَنان، سَتھ کورِ چھےٚ أکِس زَنہِ واژمَژٕ مَہرنہِ، سَتھ کورِ، تٔمِس بِچارِ چھُنہٕ کانٛہہ سہارَے۔ سۄ چھِ مےٚ وَنان، تُہۍ کٔرِو مےٚ کینٛہہ ہیٚلپا ویلپا، بہٕ کَرٕ ہا دۄن کورٮ۪ن خانٛدر، مےٚ چھُ تِمَن گٔنٛڈِتھ، مےٚ چھُنہٕ کانٛہہ گُزار۔ یِم چھِ وۄنۍ پھیران، یِمَن گوٚو اوترٕ، یِم ہا بَناوَن اَسہِ یہِ عیٖد دۄہ یادگار، اَسہِ ہا روزِ یہِ بوٚڑ نِشانہٕ اَتٮ۪ن۔ تہٕ یِم چھِ وۄنۍ کران پھیران گرٕ پتہٕ گرٕ تِلہٕ والہِ ہٕنٛدۍ پٲٹھۍ، تھانہٕ والٮ۪ن وانہٕ والٮ۪ن دیُتمُت چھُکھ لِسٹ، تُہۍ گٔژھِو گرٕ پتہٕ گرٕ، أڑۍوُکھ ناد دِتھ تہٕ وَلہٕ أسۍ ژَٹو یِمن سۭتۍ رٲبطہٕ، یِم تُلن رۄپیہِ لَچھ۔